یَپٲرۍ کِنۍ چھِ مےٚ کینٛہہ ماما أرتھٕکۍ پرٛوڈَکٹ آرڈر کٔرمٕتۍ، یِم تہِ ہاومو تۄہہِ بہٕ کھوٗلِتھ، یِم کیٛاہ چھِ تہٕ یِم کَتھ چھِ لَگان۔ یَپٲرۍ کِنۍ گٔے ژیٚٹِنۍ تہِ تیار، اَتھ منٛز ترٛٲے مےٚ مُجہِ تہِ، مُجہِ تہِ چھِ اَصٕل پٲٹھۍ مِکٕس کَرٕنۍ، پَتہٕ وٕچھو یِمَن کوٗتاہ ٹیسٹ گژھِ۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ مےٚ چھِ وۄمید زِ میٛٲنۍ یوٗٹیوٗب فیملی آسہِ سٲرٕے ٹھیٖک، اللہ تعالیٰ تھٲیِن پرٛٮ۪تھ کٲنٛسہِ ٹھیٖک۔ یَپٲرۍ کِنۍ چھُ مےٚ اَکھ پارسَل ووتمُت، یہِ چھُ ماما أرتھٕ پٮ۪ٹھ اوٚنمُت مےٚ۔ یہِ چھُ مےٚ آرڈر کوٚرمُت، یہِ ووت مےٚ یہِ پرٛوڈَکٹ آز گَرٕ۔ وٕنۍ کَرٕ بہٕ اَمِچ اَنباکسِنٛگ، بہٕ ہاومو تۄہہِ تہِ اَتھ منٛز کیٛاہ چھُ تہٕ یہِ کَتھ چھُ لَگان تہٕ بیٚیہِ کیٛاہ چھُ مےٚ آرڈر کوٚرمُت۔ ایٚکچُؤلی چھِ مےٚ واریاہ زیادٕ ہیَر فال گژھان، مےٚ چھُ واریاہ زیادٕ مَس نیران۔ وۄنۍ ٲس سانہِ فیملی منٛز کینٛہہ لٔڑکی یِہوٚے یوٗز کَران ماما أرٕتھ، اَتھ منٛز چھُ اَصٕل پرٛوڈَکٹ میلان۔ مےٚ سونٛچے، مےٚ دوٚپ بہٕ کَرٕ گۄڈٕ وِڈیکس آرڈر یا کَرٕ بہٕ آدیواسی۔ مےٚ سوٗنٛچ سُہ چھُنہٕ اَسہِ کٲنٛسے یوٗز کوٚرمُت، کیٛاہ پَتہ پرٛوڈَکٹ ما گژھِ ضایع، اس لیے کوٚر مےٚ تہِ یِہوٚے آرڈر ماما أرتھٕکۍ یِم کینٛہہ پرٛوڈَکٹ، تہٕ وٕچھو یِم کِتھۍ کیٛاہ چھِ۔ اَتھ منٛز چھِ یِوان ترٛےٚ، اَکھ چھِ یِوان آیِل، بیٚیہِ چھِ یِوان شَمپوٗ، بیٚیہِ چھِ یِوان کَنڈِشنَر۔ وۄنۍ وٕچھو کُس کِتھ پٲٹھۍ کیٛاہ چھِ یوٗز کَرُن، بیٚیہِ ہاومو تۄہہِ بہٕ برٛونٛہہ کُن پرٛایِس کیٛاہ چھُ اَتھ۔ اَتھ میلیو مےٚ واریاہ ڈِسکاوُنٛٹ، کیٛازِ یہِ اوس مےٚ کوٚرمُت آرڈر دیوالی پٮ۪ٹھ، ییٚمہِ دۄہ دیوالی ٲس، تَمی دۄہ چھُ مےٚ یہِ آرڈر کوٚرمُت، مگر ووت یہِ تھوڑا لیٹٕے۔ آرڈر اوس مےٚ تَمی دۄہ کوٚرمُت، تَمہِ دۄہ اوس 50% ڈِسکاوُنٛٹ میلان۔ آز کیٛاہ آسہِ میلان، تہِ تہِ وَنمو تۄہہِ بہٕ برٛونٛہہ کُن۔ فی الحال ہاومو تۄہہِ بہٕ یِم پرٛوڈَکٹ۔ یہِ چھُ آیِل، ہیَر آیِل چھُ یہِ۔ یہِ چھُ یوٗز پٮ۪وان کَرُن۔ اَتھ چھُ بوتل سۭتۍ، بیٚیہِ چھُ اَتھ بیٛاکھ ڈَکَن اَتھ سۭتۍ، تَتھ چھِ یِم زَدٕ ہی آسان، یِتھ پٲٹھۍ چھُ گژھان سَہَل مَتھُن۔ اَمہِ سۭتۍ چھُ واریاہ زیادٕ سَہَل گژھان تیٖل مَتھُن۔ تیٖل چھُ آسان مَتھُن راتَس، شۄنٛگَن وِزِ کوٚر اَصٕل پٲٹھۍ یوٗز یہِ، مَساج کوٚر کَلَس کم سے کم 5 ٹُو 6 مِنَٹ کوٚر یوٗز۔ پَتہٕ چھُ پٮ۪وان صُبحٲے کَلہٕ چھَلُن۔ یہِ چھُ شاید 250 ml کِنہٕ کیٛاہ چھُ اَتھ منٛز، یُتھُے کیٛاہ تامَتھ۔ تہٕ پرٛایِس چھِ اَتھ 419۔ یُس یہِ آیِل چھُ اَمیُک، اَتھ چھُ 419 پرٛایِس۔ یہِ ہٮ۪کو أسۍ کم سے کم یوٗز کٔرِتھ 30 مَنتھَس۔ پَتہٕ وٕچھِو تُہۍ پانَے 30 مَنتھَس کوٗتاہ چھُ تہٕ کۭتِس ٹایمَس پوشہِ یہِ۔ یہِ چھُ اَمیُک آیِل، یہِ چھُ پٮ۪وان اَصٕل پٲٹھۍ مَساج کَرُن شۄنٛگَن وِزِ، پَتہٕ تھوٚو راتَس یِتھَے پٲٹھۍ، صُبحٲے چھُ پٮ۪وان پَتہٕ کَلہٕ چھَلُن۔ مےٚ وٕچھ نہٕ وٕنہِ کِہیٖنۍ نہٕ، بہٕ وَنمو نہٕ تۄہہِ کِہیٖنۍ، تُہۍ تہِ کٔرِو آرڈر، مگر گۄڈٕ کَرٕ بہٕ یوٗز کم سے کم أکِس رٮ۪تَس۔ اگر رِزَلٹ اَصٕل میلیو، تَمہِ پَتہٕ وَنہٕ بہٕ پنٛنِس ویٖوٲرسَن، یَس تہِ ہیَر فال گژھان آسہِ، سُہ ہیٚکہِ پَتہٕ یہِ آرڈر کٔرِتھ، پَتہٕ ہیٚکِو تُہۍ تہِ یوٗز کٔرِتھ۔ مگر وٕنہِ چھَس نہٕ بہٕ وَنان تۄہہِ کِہیٖنۍ، تُہۍ تہِ کٔرِو آرڈر، گۄڈٕ کَرٕ بہٕ پانَس یوٗز، ییٚلہِ مےٚ اَصٕل رِزَلٹ باسہِ، تَمہِ پَتہٕ وَنمو تۄہہِ بہٕ تۄہہِ تہِ۔ کالہٕ ییٚلہِ اَسہِ تیٖل موٚتھ، کَلَس کوٚر اَصٕل پٲٹھۍ مَساج، یہِ چھُ شَمپوٗ اَمیُک۔ پَتہٕ چھُ شَمپوٗ پٮ۪وان یوٗز کَرُن۔ یہِ چھُ 250 ml۔ اَتھ چھُ پرٛایِس 349۔ 349 چھُ اَتھ پرٛایِس۔ یُس آیِل اوس، تَتھ اوس 419، یَتھ چھِ 349، مطلب 1 رۄپیہِ کَم، 350۔ ہۄتھ اوس 1 رۄپیہِ کَم، 420۔ یہِ تہِ چھُ یِتھَے پٲٹھۍ، ڈیٹ تہِ چھُ اَتھ، تہٕ 30 مَنتھَس ہٮ۪کو أسۍ یہِ یوٗز کٔرِتھ۔ یہِ چھُ شَمپوٗ، یہِ ہٮ۪کو أسۍ پَتہٕ صُبحٲے یوٗز کٔرِتھ۔ پَتہٕ چھُ یہِ کَنڈِشنَر۔ یہِ کِتھ پٲٹھۍ چھُ یوٗز کَرُن؟ یہِ تہِ چھُ أتھی ریٹَس، مطلب 350 چھُ یہِ تہِ۔ پَتہٕ ہاومو تۄہہِ بہٕ لاسٹَس پٮ۪ٹھ، یہِ کوٗتاہ گوٚو ٹوٹَل تہٕ ڈِسکاوُنٛٹ کوٗتاہ میلیو اَتھ۔ اَتھ تہِ چھِ یِہوٚے پرٛایِس 349۔ یہِ تہِ ہٮ۪کو أسۍ 30 مَنتھَس یوٗز کٔرِتھ۔ یُس یہِ کَنڈِشنَر چھُ، أسۍ چھِ شَمپوٗ سۭتۍ کَلہٕ چھَلان۔ مۄکلو اَسہِ کَلہٕ چھٔلِتھ اَصٕل پٲٹھۍ، پَتہٕ چھُ مَس تھوڑا ہۄکھناوُن، چھُنہٕ کہِ اوٚدرُے گژھِ روزُن، کیٛازِ مَستہٕ منٛز چھِ اَسہِ آب کَڑُن نٮ۪بَر۔ تَمہِ پَتہٕ چھُ اَسہِ پَتہٕ یہِ کَنڈِشنَر مَتھُن اَتھ۔ تَمہِ پَتہٕ چھُ بیٚیہِ چھَلُن کَلہٕ، تَمہِ پَتہٕ چھُنہٕ تَولِیا سۭتۍ وۄتھراوُن کینٛہہ، واریاہ خۄشِک چھُنہٕ کَرُن کینٛہہ، پَتہٕ چھُ تھوڑا بہت تاپَس منٛز روزُن، تہٕ تَمہِ پَتہٕ وٕچھِو تُہۍ اَمیُک رِزَلٹ کیٛاہ آسہِ۔ فی الحال کَرٕ بہٕ گۄڈٕ بہٕ یوٗز، تَمہِ پَتہٕ وَنہٕ بہٕ پنٛنہِ ویٖوٲرسَن، تیٚلہِ ہیٚکِو تُہۍ تہِ أنِتھ۔ یہِ چھِ زیادٕ پَہنَس لَگان ہیَر فال۔ اَتھ چھُ ترٛےٚ پرٛوڈَکٹ منٛز، اَکھ چھُ شَمپوٗ، بیٚیہِ چھُ آیِل، تہٕ بیٚیہِ چھُ کَنڈِشنَر۔ یِم ترٛےٚ چھِ، یِم میلے مےٚ سٲری 516 رۄپیہِ۔ 516 رۄپیہِ میلے مےٚ یِم سٲری۔ ٹوٹَل پرٛایِس کیٛاہ ٲس اَتھ؟ اَمِچ ٹوٹَل پرٛایِس ٲس 1117 رۄپیہِ، مطلب 3 رۄپیہِ کَم، 20 رۄپیہِ، 1120 رۄپیہِ۔ اَتھ میلیو مےٚ ڈِسکاوُنٛٹ واریاہ، یہِ پیوٚو مےٚ 516۔ وۄنۍ وٕچھو رِزَلٹ کیُتھ آسٮ۪س، سُہ لَگیو برٛونٛہہ کُن پَتہ۔ پَتہٕ دِمہٕ بہٕ اَمِچ لِنک دِمہٕ بہٕ تۄہہِ کومٮ۪نٛٹ باکسَس منٛز، تُہۍ ہیٚکِو یہِ وٕچھِتھ پانہٕ تہِ آز کۭتِس کیٛاہ آسہِ یہِ میلان۔ تَمہِ دۄہ اوس دیوالی آفر، تہٕ آز چھُنہٕ مےٚ پَے کہِ آز کۭتِس کیٛاہ آسہِ۔ گۄڈٕ کَرٕ بہٕ پانَس یوٗز، تَمہِ پَتہٕ وَنہٕ بہٕ پَنٕنٮ۪ن ویٖوٲرسَن تہِ، تیٚلہِ کَرَن تِم تہِ یوٗز، یَس تہِ ہیَر فال گژھان آسہِ۔ تہٕ وۄنۍ مہٕ کَرٕ بہٕ گۄڈٕ فی الحال یِم بنٛد، یہِ کَرو ژیٖرۍ یوٗز۔ تہٕ تَمہِ پَتہٕ گۄڈٕ چھِ مےٚ ژیٚٹِنۍ بَناوٕنۍ گَرِکٮ۪ن خٲطرٕ، سُہ تہِ تھاومو تۄہہِ بہٕ برٛونٛہہ کُن۔ یہِ پرٛوڈَکٹ تھاوٕ بہٕ یوکُن، یہِ کَرو پَتہٕ شامَن بٲگۍ یوٗز۔ یَپٲرۍ کِنۍ چھِ مےٚ یَتھ باولہِ منٛز گوجہِ نِمژٕ۔ مُجہِ ژیٚٹِنۍ بَناوٕ بہٕ آز، بیٚیہِ ترٛاوَس نیٖلۍ مَرژٕوانٛگَن سۭتۍ۔ بیٚیہِ چھِ مےٚ تھایمَژ مُجہِ نِکرٲیِتھ، چھٔلِتھ چھٔکِتھ، اَتھ چھِ مےٚ تھٲیمٕتۍ کھانٛٹ کٔرِتھ۔ بیٚیہِ چھِ یہِ نیٖلۍ مَرژٕوانٛگَن تہِ تہٕ وۄزٕلۍ مَرژٕوانٛگَن تہِ، دۄنوَے کَروکھ یوٗز۔ یہِ چھِ نِیَم یَپٲرۍ کِنۍ۔ گۄڈٕنیتھٕے دَگو مَرژٕوانٛگَن، مَرژٕوانٛگَن چھِ اَصٕل پٲٹھۍ دَگٕنۍ۔ میانہِ پرٛوڈَکٹ ہاونُک مقصد اوس یہِ، کیٛازِ واریاہَن لٔڑکِیَن چھُ آز ہیَر فال گژھان، اسی لیے مےٚ تہِ اوس گژھان کینٛہہ ٹایمہٕ برونٛٹھ تہِ، تہٕ آز تہِ چھِ گژھان۔ مےٚ سوٗنٛچ، چلو، بہٕ کَرٕ آدیواسی، مطلب، آرڈر یا کَرٕ بہٕ اَمہِ وِڈیکس۔ یِم زٕ اَصٕل ٲسۍ، مگر میانہِ فیملی منٛز چھِ تِم تہِ کینٛہہ لٔڑکی، تِمو دوٚپُکھ، أسۍ چھِ کَران یِم یوٗز، ماما أرتھ، تُہۍ تہِ کٔرِو، ژٕ تہِ کَر یِہوٚے یوٗز تہٕ ژٕ ما یِسی رِزَلٹ اورٕ۔ تِمَن تہِ چھِ اَصٕل پٲٹھۍ رِزَلٹ آمُت، وۄنۍ کَرٕ بہٕ تہِ یوٗز، وٕچھو میٛٲنِس مَسَس کیٛاہ یی رِزَلٹ۔ یَپٲرۍ کِنۍ دَگہِ مےٚ گۄڈٕ مَرژٕوانٛگَن، دٔگۍ مےٚ گۄڈٕ، اَتھ منٛز ترٛایہِ مےٚ گوجہِ، گوجہِ تہِ چھِ اَصٕل پٲٹھۍ دَگٕنۍ۔ پَتہٕ چھِ اَتھ منٛز ترٛاوٕنۍ یہِ مُجہِ، مُجہِ پَتہٕ چھِ اَتھ منٛز ترٛاوٕنۍ پَتہٕ نوٗن، مَرژٕوانٛگُن چھُ آلریڈی اَتھ منٛز۔ وۄنۍ مۄکلایہِ مےٚ گوجہِ تہِ دٔگِتھ، تُہۍ وٕچھِو مِکس کۭژاہ اَصٕل گٔے یِم۔ یہِ ڈوٗنۍ ژیٚٹِنۍ، مُجہِ ژیٚٹِنۍ کَس چھُ پَسنٛد، کومنٹَس منٛز ؤنۍزیو ضروٗر۔ وۄنۍ ترٛاوو اَتھ منٛز مُجہِ، مُجہِ تہِ چھِ اَصٕل پٲٹھۍ دَگنہِ، پَتہٕ وٕچھِو تُہۍ لاسٹَس پٮ۪ٹھ یِمَن کوٗتاہ اَصٕل کَلَر یی۔ توٚتام اگر کانٛہہ چَنلہِ پٮ۪ٹھ نوٚو چھُ آمُت، چَنَل کٔرۍزیو سَبسکرٛایب، بیٚیہِ ٲسۍزیو فیس بُک پیج تہِ فالو کران۔ بیٚیہِ گژھِ ویٖڈیو وٕچھنَس سۭتۍ سۭتۍ ویٖڈیو لایک کَرُن، شِیر روٗزِو پنٛنہِ فیملی سۭتۍ کران، پنٛنٮ۪ن فرٛٮ۪نٛڈَن سۭتۍ کران۔ کیُتھ چھُ تۄہہِ میون ویٖڈیو باسان؟ کومنٹ باکسَس منٛز گژھِ پَنُن ناو، پنٛنہِ جایہِ ہُنٛد ناو ضروٗر وَنُن۔ مےٚ تہِ لَگہِ پَتہ میون ویٖڈیو کوٚت چھُ واتان تہٕ کۭتیٛاہ چھِ پَسنٛد کران۔ اَجہِ مُجہِ ترٛایہِ مےٚ اَتھ منٛز، وۄنۍ چھِ اَجہِ مُج۔ وۄنۍ مۄکلو مےٚ یہِ مُجہِ تہِ اَصٕل پٲٹھۍ دٔگِتھ۔ اَتھ منٛز کَرو وۄنۍ نوٗن ایڈ۔ نوٗن ہیٚکِو تُہۍ پننہِ ٹیسٹہٕ حساب نِتھ، نوٗن کُس کوٗتاہ کیٛاہ آسہِ کھٮ۪وان۔ أسۍ چھِ مگر نوٗن اَصٕل کھٮ۪وان، نہٕ کَم تہٕ نہٕ زیادٕ، اَسہِ گژھِ آسُن برابر نوٗن۔ اَتھ منٛز ترٛٲے مےٚ نُنہٕ چمچہٕ اَکھ زٕ تہِ، بیٚیہِ چھِ یہِ اَصٕل پٲٹھۍ دَگُن، اَصٕل پٲٹھۍ گژھِ یہِ بٔس گژھٕنۍ اَتھ۔ گوجہِ، نوٗن، نیٖل مَرژٕوانٛگَن، مُجہِ، یِم گژھن اَصٕل پٲٹھۍ جُرٕنہِ۔ تَتھ چھِ وَنان ژیوٚٹ بَناوُن۔ أڑۍ چھِ آز زیادٕ پَہنَس مِکسَر گرٛایِنڈرَس منٛز ژیوٚٹ بَناوان، مگر أسۍ چھِنہٕ تَتھ منٛز بَناوان کینٛہہ۔ أسۍ چھِ کَنٹِنیوٗ نیٚمہِ منٛز دَگان ژیوٚٹ۔ اَتھ ژیٚٹِس چھُ واریاہ ٹیسٹ آسان۔ ماشاء اللہ، وٕنہِ مۄکلو مےٚ ژیوٚٹ تہِ دٔگِتھ۔ تُہۍ وٕچھِو کَلَر کوٗتاہ اَصٕل آو اَتھ۔ وٕنہِ مۄکلو مےٚ ژیوٚٹ دٔگِتھ۔ وٕنہِ دِمو گَرِکٮ۪ن بَتہٕ، کھٮ۪مو أسۍ یہِ ژیوٚٹ بَتَس سۭتۍ۔ چلو، أزیُک ویٖڈیو اگر میٛانٮ۪ن ویٖوَرسَن اَصٕل باسیٛو، تِم کَرَن چَنَل سَبسکرٛایب، سۭتۍ سۭتۍ کَرَن فیس بُک پیج تہِ فالو۔ وۄنۍ وَنَن میٛٲنۍ ویٖوَرس، یُس یہِ پرٛوڈَکٹ اوٚنمُت اوس، یہِ کَتھ پٮ۪ٹھ اوسُے ژےٚ اوٚنمُت؟ نہ اوس مےٚ یہِ فِلِپ کاٹَس پٮ۪ٹھ اوٚنمُت، نہ ایمیزانَس پٮ۪ٹھ تہٕ نہ میٖشوَس پٮ۪ٹھ۔ یہِ چھِ ماما أرتھٕچ ایپ، تٔتھۍ پٮ۪ٹھ اوٚن مےٚ۔